اللہ تعالیٰ چھ اکھ نظام بنیومت اس انسان آو تمس نیرن اس انسان آو تمس نیرن اکھ انسان چھ نیرن بیاکھ انسان چھ دنیا مز یون اگر آز تم آسن درامت کی اگر یہ موت مسئلہ آسن اللہ تعالیٰ مقرر کورمت کی تیل آسے یہ سوری دنیا آمت انسانوں سے بھرت تیل آسے نا چان تو میر وار آمت دنیا مز کی اسے بہرحال اس انسان دنیا مز یون چھ تمس نیرن یم دنیا مز البتہ سوال چھ نکی کہ مرن چھ سارن اچھ ساری اقرار کرن سوال چھ کہ کت حالس مز انسانس موت کت حالس مز یس موت یہ نی کی کہ ایکسیڈنٹ گا سہ مسئلہ کی کھ سبب چھ موتس بنان دپان ایکسیڈنٹ گوس ہارٹ اٹیک گوس فلانی چیز گوس یعنی کھ نت کھ سبب چھ بنان سوال چھ کہ کت حالس مز یس موت یعنی نیکی نس حالتس مز یہ موت کن گناہ نس حالتس مز یہ موت یہ انسانس فکر کریں امچ کہ میں کت حالس مز نیر دنیا مز بت حالس مز گس رخصت کیا مولوی صاحب یہ اختیاری چیز کہ بہسا پنس پانس متعلق بہس بہسا بہس سجدس مز مرن یہ اختیاری بہس نیکی مز مرن یہ اختیاری ہاں بالکل یہ اختیاری انسانس سمجھ آو کت حالس مز یہ انسانس موت یہ اللہ تعالیٰ بندے مومنس اختیار دتمت سہ ہک پنہ موت خاطر پانے انتخاب کرت مے یہ نیکی مز موت کن مے بدی مز موت دلیل حضرت رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرمو انتم تموتون کما تحیون تھی مریو تھی حالس مز یت حالس مز تھی زندگی گزاریو و تباسون کما تموتون بتھو قیام دہ تھی حالس مز یت حالس مز تھی موجمت اسو اگر انسان نیکی مز زندگی گزارے معلوم سپدیو نیک حالتس مز یس موت اور اگر گناہ مز زندگی گزارے تیل سپدیو معلوم امس یہ موت مگر گناہ حالتس مز گناہگار حالتس مز مکرس حالتس مز عمر آس بدکاری کرن پتہ مے گھس موت ان سجدس مز نہ تہ گھت کہین یت حالس مز انسان زندگی گزار تھی حالس مز موت یون اور سن اکابر تو محققین فرماون یت حالس مز انسان سن تنہائی گزرن اگر تنہائی مز باغ دام نی اس اگر تنہائی نیک اس اگر تنہائی مز خوف خداوندی اس یعنی اس تنہائی اس اگر تنہائی گناہ مز گزرن تیلی گناہ کس حالتس مز موت اگر تنہائی نیکی مز گزرے تیلی نیکی نس حالتس مز موت معلوم سپدیو انسانس اختیارس مز کہ مے کت حالس مز یہ موت چھنا واریہ خدا سن ٹاڑ بند یمن سجدس مز موت یون یمن کعبۃ اللہ سن موت یون یمن تلبیہ پڑھن پڑھن موت یون یمن حجس دوران موت یون یمن روزن درمیان موت یون چھ تم کیا چیز تمو زندگی رز گزرمس پت موت یمن رسی حالتس مز اور یم انسان گناہ کر زندگی مز یم انسان اللہ تعالیٰ ناراض کور تمس چھ کانہہ امید کہ مے نیک حالتس مز موت اور یت حالس مز موت یہ فرمک تحت حالس مز گھس انسان قیامت دہ کھڑا حدیث پاکس مز چھ اگر حج صبس حجس دوران موت آو یل مادان معاشرس مز کھڑا گھس یس تلبیہ پڑھن تم سات لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک امیک یس ام کتھ علامت کہ اس شخص چھ امس حجس دوران موت آمت امس حجس دوران یت حالس مز موت یس تحت حالس مز قیامت دہ اور حدیث پاکس مز اگر شہید کا سپدیو پتس تمس حقیقی شہادت میلے مز یل پگہ مدان معاشرس مز کھڑا گھس تمس آس خون بے بدن کن جاری گھن اور مشک نیر تم خون مز یس یم کتھ علامت کہ یمس موت آمت خدا سندس وتہ مز خدا سند دین کی سربلندی خاطر یس ام کتھ علامت اور گناہگارس اگر گنہ کس حالتس مز موت آو تمس آس سہ کیفیت تمہ سات اللہ تعالیٰ بچین ام موت نش اسے اختیاری چیز کہ کت حالس مز یہ موت موت نش کانس فرار کی موت ہیک نہ کان انسان بچت کی تفسیر ساویس مز لکھت قرآن پاک اک آیت اللہ تعالیٰ فرماؤن یدرکم الموت تو آسا رٹو موت تو ترائیو نہ موت یل کی ولو کنتم فی بروج مشیدہ اگر چہ تہ شیشو کلن مز محفوظ آسو تیل تہ ترائیو تہ موت یل کی